باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ٹاٹھیو بچو۔ آز پرو أسۍ سیونتھُک اردو۔ اَسہِ چھُ ٹاپِک بھلے اور برے کی پہچان۔ نیک آدمی اپنے دشمن کے ساتھ وہ سلوک کرتے ہیں جو چندرہن کلہاڑی کے ساتھ کرتا ہے۔ کلہاڑی اسے کاٹتی ہے، مگر وہ اس کی دھار کو خوشبودار کر دیتی ہے، اس لیے کہ چندن کو یہ عزت حاصل ہے کہ وہ دیوتاؤں کے سروں پر جگہ پاتا ہے۔ کلہاڑی کی یہ درگت ہوئی ہے کہ اس کا منہ آگ میں تپا کر ہتھوڑوں سے پیٹا جاتا ہے۔ بھلے آدمی سادہ مزاج رکھتے ہیں، جو کچھ خدا نے دیا ہے اس پر راضی رکھتے ہیں، دنیا کی خواہش سے آزاد ہوتے ہیں، ہر حال میں خوش رہتے ہیں، فیاضی کے لیے مشہور ہوتے ہیں، سب کے ساتھ محبت اور شفقت سے پیش آتے ہیں، کسی سے دشمنی نہیں رکھتے ہیں، حرص اور لالچ کی ان کو ہوا نہیں لگتی ہے، بغض اور حسد ان پر سایہ نہیں پڑتا ہے۔ وہ غریبوں پر مہربانی کرتے ہیں، اپنی تعظیم کی پرواہ نہیں کرتے ہیں، مگر اوروں کی تعظیم کرتے ہیں، کسی سے ایسی بات نہیں کہتے جو اس کو بری معلوم ہو۔ وہ اپنے قول کے سچے ہوتے ہیں، ان کو خدا پرستی اور انسان کے ساتھ بھلائی کرنے کی لو لگی ہوئی ہوتی ہے۔ بلا شبہ ایسے آدمی کو خدا رسیدہ کہنا چاہیے۔ چونکہ ٹاٹھیو بچو، اصل تہٕ خرابس منٛز پہچان کرٕنۍ، یہِ چھُ بہرحال اِنسان سُنٛد اکھ فطری تقاضہٕ کہِ سُہ گژھِ اصلس تہٕ خرابس منٛز پہچان کرٕنۍ۔ یِتھَے کٔنۍ چھُ نیک اِنسان یُس پنٕنٮ۪ن دُشمنن سۭتۍ تہِ بڑٕ رُت سلوٗک کران چھُ، تِتھَے کٔنۍ یِتھ کٔنۍ چندرہار پننہِ تبرِ سۭتۍ کران چھُ۔ یہِ چھُ پننہِ تبرِ سۭتۍ یہِ زیُن ژٹان، مگر اَمِچ یُس دھار آسان چھُ، اَمِچ یُس یہِ حظ یہِ پھَش دِوان چھُ، یہِ چھُ اَتھ خوشبوٗدار بَناوان، یہِ چھُ اَتھ بَڑٕ تیز بَناوان اَمِچ دھار، تاکہِ أمِس پیٚیہِ نہٕ زیادٕ محنت اَتھ منٛز کَرٕنۍ کینٛہہ۔ اَمی خٲطرٕ چھُ کہِ چندرہانَس چھِ یہِ عزت حٲصِل کہِ سُہ چھُ دیوی دیوتاوَن پٮ۪ٹھ پَنٕنۍ جاے پٲومٕژ اور اَمی تبرِ ہٕنٛدِ وجہ سۭتۍ چھِ یہِ دُرگت گٔمٕژ کہِ أمۍ سُنٛد یُس یہِ بُتھ چھُ، یہِ چھُ نارَس منٛز یِوان ترٛاونہٕ، پَتہٕ چھُ یِوان یہِ ہتھوڑو سۭتۍ، یعنی ڈۄکرٮ۪و سۭتۍ مارنہٕ۔ اَمِچ حالت چھِ یِوان ٹھیٖک کرنہٕ۔ اور یِتھ کٔنۍ چھُ یہِ اَمِچ حالت ٹھیٖک کران اَمہِ تبرِ ہٕنٛز۔ اور بھلے آدمی یُس آسان چھُ، سُہ چھُ سادٕ مِزاج آسان، خۄدایَن یہِ کینٛژھا تٔمِس دیُتمُت چھُ آسان، اَتھ پٮ۪ٹھ چھُ رٲضی تھاوان، خوٲہِشاتن ہٕنٛز، دُنیہچٮ۪ن خوٲہِشاتو نِش چھُ یہِ آزاد آسان، ہر حالَس منٛز چھُ یہِ خۄش روزان۔ اور فیاضی خٲطرٕ چھُ یہِ مشہوٗر آسان، سارنٕے سۭتۍ محبت تہٕ شفقتان پیش یِوان، کٲنٛسہِ سۭتۍ نہٕ دُشمنی کران کینٛہہ، نہ چھُس حرص، نہ چھُس لالٕچ، نہ چھُس کانٛہہ ہوا أمِس لگان، نہ چھُس بغض، نہ چھُس حسد، نہ چھُس کیٖنہٕ، نہ چھُس بیٚیہِ کانٛہہ چیٖز أمِس پٮ۪ٹھ سایہِ پٮ۪وان۔ سُہ چھُ غریٖبَن ہُنٛد مہربان آسان، غریٖبَن پٮ۪ٹھ مہربان آسان، پَنٕنۍ تعظیٖم خٲطرٕ پرواہ کران کینٛہہ، مگر باقیَن تعظیٖم کران، باقیَن سۭتۍ اَصٕل سلوٗک پیش کران، باقیَن سۭتۍ اَصٕل یہِ حظ یہِ کیٛاہ چھِ ناو، پَنُن کلام کران، کٲنٛسہِ سۭتۍ نہٕ یِژھ کَتھ کران کہِ یُس تٔمِس بُرٕ لَگہِ۔ سُہ چھُ پنٛنِس قولَس تہٕ فعلَس منٛز پوٚز آسان۔ خدا پرستی تہٕ اِنسانَس سۭتۍ بھلٲیی کرنٕچ لگ چھِ أمِس آسان۔ بِلا شُبہ چھُ یُتھُے اِنسان خدا رسیٖد اِنسان آسان۔ چوٗنٛکہِ یُس تہِ اِنسان سادٕ مِزاج تھاوان چھُ، بہرحال چھُنہٕ أمِس دُنیہٕچ لالچی، دُنیہٕکۍ ہوس أمِس کانٛہہ خرٲبی واتناوان کینٛہہ۔ یہِ چھُ ہر حالَس منٛز خۄش روزان، کیٛازِ نہ چھُ یہِ کٲنٛسہِ ہُنٛد أنٛزرُن گُنٛزرُن کران، نہ چھُ کٲنٛسہِ ہُنٛد یہِ ٲبچِنی کران، نہ چھُ کٲنٛسہِ ہُنٛد یہِ بیٚیہِ کانٛہہ چیٖز کران، بلکہِ چھُ صرف یِہوٚے کہِ محبت تہٕ شفقت سان چھُ پنٛنٮ۪ن دوستَن تہٕ احبابَن تہٕ دُشمَنَن سۭتۍ یِوان اَصٕل سلوٗک پیش اور پنٛنہِ تعظیٖم پرواہ کرنہٕ بغٲر چھُ یہِ بہرحال پرٛٮ۪تھ کٲنٛسہِ سۭتۍ پَنُن سلوٗک تھاوان اور اگر بُرٕ آسٮ۪س کانٛہہ چیٖز باسٮ۪س، سُہ قولے چھُنہٕ وَنان پنٛنہِ زبٲنۍ منٛز کینٛہہ، بَس پنٛنِس قولَس منٛز چھُ پٔزیوٗر آسان، کیٛازِ أمِس چھُ پَتہ آسان کہِ بہرحال چھُ خدا پرست اِنسان یِم آسان چھِ، تِمَن چھُ بہرحال اَمِچ لگ آسان کہِ اَسہِ پَزِ بہرحال ٹھیٖکٕے کَرُن، اَسہِ پَزِ نہٕ پنٛنِس دوستَس، ہمسایَس، رِشتہٕ دارَس سۭتۍ تیُتھ کلام کَرُن کینٛہہ، ییٚمہِ سۭتۍ أمِس کانٛہہ تکلیٖف واتہِ۔ بِلا شُبہ چھُ یِتھی اِنسان آسان، یِم خۄدا رٔسیٖد آسان چھُ۔ آز گوٚو باقٕے وَسَلام۔